میون مول موج چھُ 10 بجہِ نیٚنٛدرِ وۄتھان۔ یا نیٚچوٗ چھُ پگاہ أمِس مٲلِس کھۄکھُر دِوان، یا نیٚچوٗ چھُ پگاہ أمِس مٲلِس گریبانس تھپھ کٔرِتھ نٮ۪بر ٹاس کران، یا نیٚچوٗ چھُ پگاہ أمِس مٲلِس ماجہِ بے وفا تہٕ نافرمانُک اولاد بنان۔ جوانو، میانیو بزرگو، اسہِ نہ چھِ ماہِ رمضان سۭتۍ نماز فرض کینٛہہ۔ خدا کی قسم، کل اللہ کے دربار میں کھڑا ہونا ہے۔ کیٛاہ ماہِ رمضان مسجد آباد کرن والہِ، نماز پرن والہِ، کیٛاہ باقی ٹایم وقتن اوسُے نہٕ نماز فرض کینٛہہ؟ تیٚلہِ وَنَے میانہِ جوانا، میانہِ بزرگا، یاد تھٲوزِ، یاد تھٲوزِ، اگر اکھ نماز چھُ قضا کران، خدا کی قسم، یاد تھٲوزِ، عذابِ قبر، سُہ چھُ واریاہ خطرناک۔ اوے فرموو کائناتٕکۍ تاجدارن، فرمووُکھ، ییٚمۍ نمازن رٲچھ کٔر، سُے گژھِ قبرِ منزلس آباد، سُے گژھِ تتہِ کامیاب، سُے ہیٚکہِ تتہِ پاس گٔژھِتھ۔ جس نے نماز چھوڑ دی، ییٚمۍ صُبحن نماز ترک کٔر، نبی پاکو فرموو، تٔمِس چھُ اللہ تعالیٰ دِلُک سکوٗنٕے ختم کران۔ کیٛاہ چھُس کران؟ دِلُک سکوٗن ختم کران، جوٲنی ختم گژھان، رویس حُسن ختم گژھان، غمن منٛز مبتلا گژھان۔ وجہ کیٛاہ؟ نماز ییٚلہِ ژےٚ ترک چھُ کران۔ ییٚلہِ ژٕ نماز چھُکھ آذان بوٗزِتھ تہِ چھُکھ نہٕ ژٕ لاران در دربارِ حضرت اللہ۔ میانیو جوانو، میانیو بزرگو، خدا کی قسم، ییٚلہِ أسۍ وٕچھان چھِ کشمیٖرٕچ حالت، اَتہِ حظ چھُ خدا کی قسم کرٛٮ۪ہن ماز ژھٮ۪نان، واے وانہِ چھِ پھٹنس یِوان، خدا کی قسم۔ میانہِ جوانا، میانہِ بزرگا، کتھ جوٲنی پٮ۪ٹھ چھِ أسۍ خدا کی قسم بھروسہٕ کران؟ ییٚتہِ نا دُنیاہس پٮ۪ٹھ بھروسٕے، ییٚتہِ نا موتس پٮ۪ٹھ بھروسٕے۔ کر کرِ خدا عالم، کر یی موت، ابھی کوئی بھروسہ نہیں ہے، خدا کی قسم۔ اوے فرموو کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلم، فرموو قبر چھے دۄہے دۄہس پٲنٛژِ آلو کران، میں اندھیری کا گھر ہوں، بہٕ آسے کیٚمٮ۪ن ہُنٛد گرٕ، بہٕ آسے کینٛہہ انہِ گٔٹۍ ہُنٛد گرٕ۔ اورٕ أنۍ زِ پانس سۭتۍ گاش۔ مےٚ دوٚپ، میانہِ نبی، گاش کیٛاہ؟ دوٚپُن، گاش آسی قرآنٕچ تلاوت، گاش آسی نماز، گاش آسی درود و سلام، گاش آسی نبی پاکس سۭتۍ محبت تھاوُن۔ اور قبرِ منٛز کیٛاہ کرکھ؟ تتہِ چھُے نہٕ بچاون وول کٕہٕنۍ۔ اوے میانو جوانو، میانو بزرگو، عمر فاروق رضی اللہ تعالیٰ عنہ اکہِ دۄہ وتہِ پکان۔ اللہ اکبر۔ فرماوان، أمۍ سٕنٛدِ دورس منٛز اوس اکھ جوان أکِس کورِ پٮ۪ٹھ واریاہ فدا گوٚمُت، واریاہ زیادٕ۔ فرمان، یہِ کوٗر چھِ نیران ہر ساتہٕ نماز پرنہِ۔ اتھ دورس، ییٚلہِ عمر فاروق دورس منٛز اوس، یعنی کہِ ماجہِ بیٚنہِ کورِ نماز پرنہِ گژھان۔ فرماوان، یہِ جوان اوس أمِس رُکاوٹ بنان، أمِس جوان خوٗبصوٗرت لڑکی۔ یِہوٚے اوس اکہِ دۄہ أمِس جوانس، دوٚپُن، جوانا، مےٚ کیٛاہ چھُکھ ژٕ وَتھ رُکاوان؟ دوٚپُن، آے خوٗبصوٗرت لڑکی، بہٕ چھُس ژےٚ پٮ۪ٹھ واریاہ دیوان، بہٕ کرٕ ہا ژےٚ سۭتۍ نکاح، بہٕ کرٕ ہا ژےٚ سۭتۍ نعوذ باللہ بدکٲری۔ دوٚپنَس، کانٛہہ پرواے چھُنہٕ، کانٛہہ پرواے چھُنہٕ، بہٕ چھُسے تیار اَمہِ خٲطرٕ، مگر گۄڈٕ چھے ژےٚ عمرِ فاروقس پٔتۍ 40 دۄہن نٮ۪ماز پرٕنۍ۔ شاباش، کٔژَن دۄہن؟ 40 دۄہن۔ إن الصلاة تنهى عن الفحشاء والمنكر۔ بے شک چھِ نماز رُکاوان بدکٲری نِش، بے حیٲیی نِش، بُرٕ کامیو نِش۔ فرماوان، یہِ جوان گوٚو خۄش، دوٚپُن، خاتوٗن، کانٛہہ پرواے چھُنہٕ، بہٕ پرٕ نماز عمرِ فاروقس پٔتۍ کِنۍ۔ دپان، جوان گوٚو وضوٗ بنووُن، اللہ اکبر، اللہ اکبر، نماز گوٚو پران پران، نماز گوٚو پران پران، ییٚلہِ 39 دۄہ گٔے، اللہ اکبر کبیرا، جوان لڑکی تہِ چھِ خۄدا سٕنٛز عبادت کران۔ ییٚلہِ 40 دۄہ مُکمل گوٚو، اللہ اکبر کبیرا، وۄنۍ بدلیو دِلُک حال، وۄنۍ بدلے جوٲنی، وۄنۍ گوٚو خۄدا تہٕ رسول خۄداے سُنٛد محبت۔ فرماوان، ییٚلہِ اَپٲرۍ جوان درٛاو، لڑکی ترٛوو دروازٕ یَلہٕ، دوٚپُن، جوانا، میں نے آپ سے وعدہ کیا ہے، 40 دن کے بعد بہٕ کرٕ ژےٚ سۭتۍ گۄناہ، بہٕ کرٕ ژےٚ سۭتۍ بدکٲری۔ دوٚپُن، لڑکی، اب دروازٕ بند کرو، اب مجھے تمہاری ضرورت نہیں ہے، میرے دل میں نبی کا محبت بس گیا، میرے دل میں نماز کا محبت بس گیا۔ عمر فاروقس پٔتۍ پٔرٕم نماز، وۄنۍ بنیو میون حال، اب میں آپ کی طرف کبھی نہیں دیکھوں گا۔ یہِ چھِ نمازِ برکت۔ یہِ چھِ ییٚلہِ أسۍ یِمو اَوَے میٛانہِ جوان، میٛانہِ بُزرگ، کٔشیٖرِ منٛز گژھِ نہٕ یِم حالت کینٛہہ۔ یہِ چھُ مول موجی آسان اصلی خطاوار، یُس نہٕ پننہِ نیٚچوِس قرآنٕچ تعلیٖم چھُ دِوان۔ یُس نہٕ پننِس مٲلۍ نیٚچوِس، یعنی کہِ نبی سٕنٛز تعلیٖم چھُ دِوان، یُس نہٕ پننہِ کورِ حضرت فاطمہ سٕنٛز تعلیٖم چھُ دِوان۔ اَز چھِنہٕ بُزرگ، خدا کی قسم، صُبحن نٮ۪مازِ وۄتھان، ولی اولاد کتہِ وۄتھِ صُبحن نٮ۪مازِ؟ أسۍ چھِ وٕچھان، میون مول موج چھُ 10 بجہِ نِندرِ وۄتھان، یِہوٚے نیٚچوٗ چھُ پگاہ أمِس مٲلِس کھۄکھُر دِوان، یِہوٚے نیٚچوٗ چھُ پگاہ أمِس مٲلِس گریبانس تھپھ کٔرِتھ نٮ۪بر ٹاس کران، یِہوٚے نیٚچوٗ چھُ پگاہ أمِس مٲلِس ماجہِ بے وفا تہٕ نافرماں اولاد بنان۔ وجہ چھُ یی، أمۍ چھَنہٕ أمِس تعلیٖم دِژمٕژ، أمۍ چھَنہٕ أمِس قرآنٕچ تعلیٖم دِژمٕژ۔ میانیو جوانو، میانیو بزرگو، خدا کی قسم۔